علیکم ورحمۃ اللہ وبرکاتہ۔ بچو، آز چھِ أسۍ پَرُن ہوٲیی جہازُک، یُس چھُ ترٛیٚیِم پارٹ چھُ اَسہِ پَرُن، کلاس 8th۔ آز چھُ اَسہِ پَرُن اَمیُک ترٛیٚیِم پارٹ۔ دَپان، رۄخ پھیرنُک طاقت اوس نہٕ أمِس کِہیٖنۍ۔ یعنی کہِ غُبار بٲزی اگرچہِ واریاہ عروٗجَس پٮ۪ٹھ ٲس، مگر اِنسان اوس نہٕ ہٮ۪کان اَتھ رۄخ پھیٖرِتھ، اِنسان اوس نہٕ ہٮ۪کان اَتھ کنٹرول کٔرِتھ کِہیٖنۍ۔ سٮ۪ٹھاہ سونٛچنہٕ سَرنہٕ پَتہٕ بَنووُکھ اَکھ پَکھ۔ کیٛاہ بَنووُکھ؟ اَکھ پَکھ بَنووُکھ، یُس اَتھ غُبارَس منٛز لوگُکھ۔ کیٛاہ لوگُکھ اَتھ غُبارَس منٛز؟ لوگُکھ یہِ پَکھ چلاونہٕ خٲطرٕ آو غُبارَس منٛز اَکھ لٔتۍ پاے سٹیٖم اِنجِن لاگنہٕ۔ کیٛاہ آو؟ سٹیٖم اِنجِن لاگنہٕ۔ اَمہِ سۭتۍ ہیوٚک اِنسان غُبارَس منٛز اورٕ یورٕ رۄخ پھیٖرِتھ۔ کیٛاہ ہیوٚکُن؟ اورٕ یورٕ ہیوٚکُن رۄخ پھیٖرِتھ اِنجنہٕ سۭتۍ۔ ساروِیو برٛونٛہہ کوٚر 1783 منٛز، 1783 عیٖسوی منٛز، غُبارَس منٛز بِہِتھ فرٛانسٕکۍ أکۍ غُبار بازَن وُڈو۔ کیٛاہ کوٚرُن؟ یِہوٚے سٹیٖم اِنجِن لٲگِتھ کوٚرُن وُڈو 1783 منٛز فرٛانسٕکۍ أکۍ غُبار بازَن۔ أمۍ سُنٛد ناو اوس ماوُنٛٹ گولفایر۔ یِم غُبارَن ٲس ڈاک سارنٕچ کٲم تہِ ہٮ۪نہٕ یِوان، یعنی یِمَن تہِ ٲس یِوان ڈاک سارنٕچ کٲم تہِ۔ أکِس جایہِ پٮ۪ٹھ بیٚکِس جایہِ ٲسۍ ڈاک ساران، تاکہِ یہِ ڈاک واتہِ جلدی جلدی۔ ہوٲیی جہاز آو غُبار وُپھِتھ بناونہٕ، وُچھِتھ بناونہٕ۔ یعنی ہوٲیی جہاز یُس چھُ، یہِ آو یِہوٚے آیڈیا یُس اوس، یعنی جہاز یُس بناو، یہِ آیڈیا اوس مگر غُبارُک۔ کیٛاہ اوس؟ غُبارُک۔ یِتھ پٲٹھۍ غُبار لوٚگ وُڈنہِ، یِتھَے پٲٹھۍ آو یِہوٚے، یہِ وُچھِتھ یہِ بناونہٕ۔ 18 دسمبر 1853 عیٖسوی منٛز کوٚر امریکیو دۄیو بایو ہوٲیی جہازُک گۄڈٕنیُک وُڈُک کامیاب ترجمہٕ۔ کیٛاہ کوٚرُکھ؟ وُڈُک کوٚرُکھ گۄڈٕنیُک تجرُبہٕ کوٚرُکھ کِمو؟ امریکہٕکیو دۄیو بایو 18 دسمبر 1853 عیٖسوی، یعنی 1853، 1853 عیٖسوی میں۔ أکِس بٲیِس اوس ناو وِلبر رایٹ تہٕ بیٚیِس اوس آروَل رایٹ، یعنی رایٹ برٛدٲرٕس یِمَن وَنان چھِ۔ یِم ٲسۍ أکِس پادری سٕنٛدۍ نِچی۔ کیٛاہ ٲسۍ؟ أکِس پادری سٕنٛدۍ نِچی۔ یِمن تہِ اوس مٲلۍ سٕنٛدۍ پٲٹھۍ مِشیٖن بناونُک شوق، یعنی یِہُنٛد مول تہِ اوس مِشیٖنٕے بناوان۔ گۄڈٕ گۄڈٕ ٲسۍ تِم رنٛگ ساز، پتہٕ ٲسۍ سایکل بناوان تہٕ ٲخرس مِشیٖن ہٕنٛدۍ پُرزٕ بناونس منٛز وۄستاد۔ یِہُنٛد یہِ گۄڈٕنیُک جہاز وُڈنُک تجرُبہٕ روٗد صرف 12 سیکنڈن جٲری۔ کٔژَن سیکنڈن؟ 12 سیکنڈن۔ 12 سیکنڈ بعد آو یہِ جہاز بیٚیہِ واپس۔ اتھ وقتس منٛز وُپھیو یہِ جہاز صرف 50 فُٹ دوٗر تام۔ کوٗتاہ؟ 50 فُٹ۔ 12 سیکنڈن منٛز وُڈیو یہِ 50 فُٹ دوٗر۔ أمۍ تجرُبن کوٚر دُنیاہس یقیٖن زِ اِنسان ہیٚکہِ ضروٗر ہوہَس منٛز جانورن ہٕنٛدۍ پٲٹھۍ وُڈِتھ۔ رایٹ برٛدر چھِ ہوٲیی جہازٕکۍ اصلی ایجاد کار ماننہٕ یِوان۔ تۄہہِ گوٚو سمجھس منٛز؟ اَمہِ پتہٕ ساینس تہٕ ٹیکنالوجی ہٕنٛدۍ برکت کٔر اِنسانن واریاہ ترقی، مگر وۄنۍ ییٚلہِ دۄہ کھۄتہٕ دۄہ ساینس ٹیکنالوجی آے، ڈیولپمنٹ گٔے، اِنسانن کیٛاہ کٔر؟ اِنسان گوٚو واریاہ ہر کُنہِ شعبس منٛز کیٛاہ کٔرٕن؟ ترقی۔ دۄہس راتس تجرُبہٕ کٔرِتھ آے آوازِ ہٕنٛدِ رفتار کھۄتہٕ زیادٕ تیز وُڈن وٲلۍ جہاز بناونہٕ۔ تُہۍ وٕچھِو آز کہِ اگر ییٚتہِ پٮ۪ٹھ اَسہِ آسہِ دہلی گژھُن، اگر أسۍ گاڑِ منٛز گژھو، کم سے کم لگہِ اکھ دۄہ اکھ راتھ، کم سے کم لگن اکھ دۄہ اکھ راتھ اگر واتو أسۍ۔ مگر اگر جہازَس منٛز بیٚہمو أسۍ، ٹوٹل واتو أسۍ 40 مِنٹَن منٛز، 40 اور 50 مِنٹ۔ ٹھیٖک چھا گوٚبُر؟ یعنی کہِ یُس ہسا 12 یا 14، 15 گھنٹَن ہُنٛد، 20 گھنٹَن ہُنٛد سفر گژھِ 40 مِنٹَن منٛز۔ یعنی کہِ یِم گٔے آوازِ ہِنٛدِ کھۄتہٕ کیٛاہ تیز رفتار چیٖز آیہِ بناونہٕ۔ ساینس دانو بنٲوۍ راکٹ تہٕ خلٲیی جہاز تہِ۔ راکٹ یِم باقین باقین پلینٹن پٮ۪ٹھ، باقین باقین سیارن، زوٗنہِ پٮ۪ٹھ تہِ وٲتۍ۔ ہوٲیی جہاز چھُ تیوٗت تھوٚد کھسان زِ اَمہِ کِس وُپھ وارس چھُنہٕ کانٛہہ چیٖز ٹھوٚر ہٮ۪کان کٔرِتھ۔ بامے تھٔدۍ بال ٲسۍتن، تھدِ کھۄتہٕ تھٔز عمارت ٲسۍتن یا تھٔدۍ کُلۍ۔ تُہۍ وٕچھِو کہِ اگر تۄہہِ منٛز کانٛہہ ہِندُستان آسہِ گوٚمُت، پنجاب آسہِ گوٚمُت، تُہۍ وٕچھِو یِم بانہالہِ ہِنٛدۍ، یا تُہۍ گٔژھِو، جیٚمِکۍ یِم پہاڑ چھِ، بانہالہِ ہِنٛدۍ یِم پہاڑ چھِ، ییٚلہِ تُہۍ کۄلگٲمۍ قٲضۍ گُنٛڈ نیٖرِو، ٹنلہِ اَپور نیٖرِو، پَتہٕ وٕچھِو تُہۍ کۭتیٛاہ کۭتیٛاہ بٔڑۍ بٔڑۍ پہاڑ چھِ۔ مگر اگر تُہۍ جہازَس منٛز گٔژھِو، تِمو پہاڑو پیٚٹھۍ تہِ چھِ آسان ہیوٚر جہاز، تِم پہاڑ چھِ یِوان لۄکٕٹۍ لۄکٕٹۍ نظرِ۔ اگر تُہۍ پَتہٕ شیٖشہٕ کِنۍ وٕچھِو، لۄکٕٹۍ لۄکٕٹۍ یِوان نظرِ تِم، واریاہ بۄن۔ اس لیے یعنی کہِ یِمَن چھِنہٕ ہٮ۪کان ٹھوٚر کٔرِتھ کٕہٕنۍ۔ ہوٲیی جہاز چھُ تیوٗت تھوٚد کھسان زِ اَمِکۍ وُپھ وارَس چھُنہٕ کانٛہہ چیٖز ٹھوٚر ہٮ۪کان کٔرِتھ، بامے ٲسۍتن تھدِ کھۄتہٕ تھوٚد عمارت ٲسِن یا تھٔدۍ کُلۍ۔ ہوہَس منٛز وُڈنہٕ خٲطرٕ چھِ اَتھ گیسولیٖن طاقت دِوان۔ کیٛاہ چھِ دِوان؟ گیسولیٖن چھِ دِوان طاقت۔ اِنسان ووت وۄنۍ زوٗنہِ تہٕ سیارن پٮ۪ٹھ، باقین سیارن پٮ۪ٹھ، باقین پلینٹن پٮ۪ٹھ تہٕ نوٚو کَتھ نوٚو تجرُبہٕ چھُ جٲری۔ ہوٲیی جہاز چھُ واریاہ فٲیدٕ منٛد۔ کیٛاہ چھُ واریاہ فٲیدٕ منٛد؟ تِکیٛازِ یہِ چھُ گھنٹَن وادن ہُنٛد سفر مِنٹَن منٛز، مِنٹَن ہُنٛد سفر سیکنڈَن منٛز کران۔ اِنسان چھُ ہٮ۪کان اَتھ منٛز رٮ۪تَن ہُنٛد سفر گھنٹَن منٛز تہٕ گھنٹَن ہُنٛد سفر مِنٹَن منٛز کٔرِتھ۔ سفر کَرَن والِس چھُ آرام میلان، بِلکُل چھُنہٕ باسٲنی کہِ تُہۍ کیٛاہ چھِو سفر کران۔ جنگی جہاز چھُ جنگی دوران کامہِ یِوان لاگنہٕ۔ وٕنہِ چھِ پایلٹ ورٲے جہاز تہِ بناونہٕ یِوان، یِم کمپیوٗٹر ذٔریعہٕ آپریٹ چھِ یِوان کرنہٕ۔ ہوٲیی جہاز چھُنہٕ صرف اِنسان اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ نِوان تہٕ اَنان، بلکہِ چھُ مال تہِ اورٕ یور ساران۔ یعنی کہِ یِم مال سارن وٲلۍ جہاز تہِ چھِ یِوان بناونہٕ یِوان، یِم أکِس جایہِ پٮ۪ٹھ بیٚکِس جایہِ چھِ ساران مال۔ تہٕ اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ اَمہِ سۭتۍ چھِ گژھان سہوٗلیت۔ تہٕ گوٚبرا سَمجھو، اِنشاء اللہ بیٚکِس ویٖڈیوَس منٛز لیکھو أسۍ اَمِکۍ سوال۔